رٲژ ہٕنٛدۍ یِم لمحات چھِ غنیٖمت۔ یوٗت ٹایم تہِ میلہِ، تیوٗت ٹایم چھُ خۄداے سٕنٛز عبادت کرٕنۍ، خۄدایَس کُن عجز و زٲری کرٕنۍ، گرن منٛز تلاوتُک تسبیح ہُنٛد ماحول بناوُن۔ لاپروٲہی مہٕ سمجھو کِہیٖنۍ۔ یہِ چھُ ماہِ مُبارکُک قۭمتی وقت یُس اَسہِ گُزران چھُ۔ خۄداے سٕنٛز مرضی، خۄداے یَتھ حالس منٛز تھایہِ، بنٛدٕ سٕنٛز کٲم چھِ رٲضی برضا روزُن۔ بنٛدٕ سٕنٛز کٲم چھِ خۄداے سٕنٛدِس فٲصلس پٮ۪ٹھ گردن تابع تھاوٕنۍ، مگر منٛگٕنۍ چھَس رحمت، منٛگُن چھُس سہوٗلت، عجز و زٲری چھَس کرٕنۍ، زارٕ پار چھُس کرُن۔ سحرس بٲگۍ تہِ، افطارس بٲگۍ تہِ، سُہ چھُ دعا و قبوٗلیتُک وقت آسان، تَمہِ وِزِ تہِ چھُس آلو دیُن۔ اَتھ منٛز مہٕ کٔرِو کوتٲہی کینٛہہ۔ پانس خٲطرٕ مٔنٛگِو، اُمتس خٲطرٕ مٔنٛگِو، بال بچہِ سۭتۍ تھٲیِتھ مٔنٛگِو۔ حدیث پاکس منٛز چھُ کہِ اللہ تعالیٰ چھُ انسان سُنٛد مدد کران ضعیفو تہٕ کمزورو ہٕنٛدِ موٗجوٗب۔ یتھ گرس منٛز بُڈٕ چھُ، سُہ زٲنِوُن غنیٖمت۔ یتھ گرس منٛز لۄکٕٹۍ شُرۍ چھِ، تِم زٲنِو غنیٖمت۔ یِم مستوٗرات، یِم خاتوٗن چھِ غنیٖمت، یِم چھِ ضعیف طبقہٕ اُمتُک۔ اور حدیث پاکس منٛز چھُ کہِ اللہ تعالیٰ چھُ یِمو ضعیفو موٗجوٗبٕے رحمت کران، یِمو ضعیفو موٗجوٗبٕے چھُ اللہ تعالیٰ نصرت کران۔ یِمنٕے پٮ۪ٹھ رحم کٔرِتھ یِیہِ اللہ تعالیٰ ہس آر اور اللہ تعالیٰ کرِ سانٮ۪ن حالن پٮ۪ٹھ رحم۔ گرن منٛز غفلت، یہِ چھَنہٕ کانٛہہ اصل چیٖز کینٛہہ۔ غفلت سۭتۍ چھُ انسانس دِل مۄردٕ گژھان۔ بیٚیہِ ٹھٹھٕ، مسخری، مذاق، یِم چیٖز چھِ انسانس کمزور کران۔ نیک صالح ماحول گرن منٛز پٲدٕ کرُن، یہِ چھُ سٮ۪ٹھٕے ضروٗری۔ اکھ أکۍ سُنٛد خیال کرُن، یہِ چھُ ضروٗری۔ بچہِ چھُ وٕنکٮ۪ن تۄہہِ برونٛٹھ کنہِ، ؤریَس چھَنہٕ فرصت یِوان کینٛہہ۔ وٕنکٮ۪ن ہیٚکِو تُہۍ پننٮ۪ن بچن نماز بوٗزِتھ، تِمن چھا دعایہِ قنوٗت یاد، سُہ ہیٚکِوکھ بوٗزِتھ۔ تِمے اتحیات پران تہٕ کیٛاہ چھِ پران، سُہ ہیٚکِوکھ بوٗزِتھ۔ تِمے قرآنِ پاکس وٲتۍ، کتھ جایہِ چھِ وٲتمٕتۍ، تہِ ہیٚکِو وٕچھِتھ۔ تِمن چھا اسلامٕکۍ آداب کِنہٕ نہ؟ تُہۍ کٔرِو تصور، بچہِ چھُ برونٛٹھ کنہِ بِہِتھ، دِل چھُ کران أسۍ تُلہون کھۄنہِ، دِل چھُ کران أسۍ کروس نالہٕ موٚت، دِل چھُ کران أسۍ کروس بوس، لیکن حالات بنٲے خۄدا تعالیٰ ہن تِتھۍ، یِم حالات چھِ خۄداے سٕنٛدۍ مخلوٗق، کہِ انسان چھُ کھۄژان وٕنکٮ۪ن پننِس بچس اتھٕ لاگنس تہِ۔ أسۍ ٲسۍ نہٕ بچن مُصافٕچ تعلیٖم دِوان کینٛہہ۔ خۄدایَن دوٚپ، تھٲیِو، مےٚ چھُنہٕ تُہٕنٛدِ مُصافٕچ ضروٗرت۔ خۄدایَس چھُ کھۄژنٕچ ضروٗرت۔ اللہ تعالیٰ ہن یُس تہِ فٲصلہٕ پٮ۪ٹھ ترٛوو، تَتھ پٮ۪ٹھ چھُ خۄدایَس دَپُن، خۄداے، أسۍ چھِ چٲنِس فٲصلَس رٲضی، مگر اَسہِ مہ ترٛاو آزمٲیشَن منٛز کینٛہہ۔ أسۍ چھِ برونٛہہ پٮ۪ٹھَے کمزور کمر ہٮ۪تھ۔ سون کمر چھُ تیُتھ یُس معموٗلی دَکہٕ سۭتۍ چھُ پھُٹان۔ خۄداے، چانہِ آزمٲیشہِ منٛز دَرو نہٕ کینٛہہ، یہِ کمر پھُٹہِ وارَے، أسۍ روزو نہٕ وۄتھٕنۍ لایق کینٛہہ۔ اور یَتھ کٔشیٖرِ منٛز یُس ہمیشہِ مُصیٖبتنٕے مُصیٖبتن منٛز چھِ وٕنکٮ۪ن چلان، یَتھ منٛز چھُ تۄہہِ زیادٕ عجز و زٲری کَرٕنۍ۔ مُمکِن چھُ ییٚمی بہانہٕ کَرِ خۄدا اَسہِ تمام مسلو نِشہِ، مُشکِلاتو نِشہِ، پریشٲنیو نِشہِ، مُصیٖبتو نِشہِ رِہا۔ اللہ تعالیٰ کٔرِن سانٮ۪ن حالن پٮ۪ٹھ تہِ رحم، سانٮ۪ن بچن پٮ۪ٹھ تہِ رحم، سانٮ۪ن یِمن علاقن پٮ۪ٹھ تہِ کٔرِن رحم۔ اسلام ہٲیِن ییٚتہِ اسلامُک بہار، ایٖمانُک بہار۔ اللہ تعالیٰ ہٲیِن ییٚتہِ اسلامُک، ایٖمانُک بہار اور اَسہِ دِیِن نیک صالح ماحول، معاشرہ کٔرِن عطا۔ بے حیٲیی، بد کردٲری یُس سٲنِس معاشرس منٛز آیہِ، اَمہِ نِش کٔرِن اللہ تعالیٰ نجات عطا۔ یِمو چیٖزو نِش چھُ توبہٕ تقصیٖر پرُن۔ مُسلمانن منٛز چھُنہٕ سگریٹن ہُنٛد، تماکٮ۪ن ہُنٛد عادت ٹھیٖک عادت کینٛہہ۔ چاہے جایہِ کہِ ڈرگس کرن، اَمِچ چھنہٕ گُنجٲیشی۔ تِمن چیٖزن چھُ سارنٕے توبہٕ پرُن، خۄدایس چھِ معٲفی منٛگٕنۍ۔ مُمکِن چھُ اللہ تعالیٰ ہس یی رحم، سُہ دِیہِ اَسہِ نیک بننُک، صالح بننُک توفیٖق۔ اور ییٚلہِ عجز و زٲری کرو، خۄدایس چھُ رحم یِوان۔ اللہ تعالیٰ کٔرِن سون منٛگُن تہِ قبوٗل۔ بیٚیہِ یِم تس سٕنٛدۍ نیک بنٛدٕ، اہل اللہ، اولیاء جایہِ جایہِ وٕنکٮ۪ن تس درخواست کران، تس کُن رجوع کران، تِہُنٛد منٛگُن تہِ کٔرِن اللہ تعالیٰ قبوٗل، تتھ تھٲیِن اجابت۔ وآخر دعوانا أن الحمد لله رب العالمين.